وبرکاتہ۔ ٹھیٖک چھُو، اَصٕل پٲٹھۍ چھُو، صحت چھا ٹھیٖک؟ آز یِمو واریاہ کٲلۍ لایِو، تِکیٛازِ واریاہ کال گوٚو لایِو یِنسٕے، تہٕ آز دوٚپ آز یِمو یِتھَے پٲٹھۍ لایِو، وٕچھو کیٛاہ گژھِ، دُنیاہَس وٕچھو کیٛاہ گژھِ۔ اَتھ چھُنہٕ گۄڈٕ یِونٕے کانٛہہ، ییٚلہِ گۄڈٕ یی پَتہٕ بوزو۔ مےٚ باسان وُنہِ چھُنہٕ یِونٕے کانٛہہ، نوٹِفِکیشَن چھےٚ وُنہِ گژھنَے لُکَن، تہٕ نوٹِفِکیشَن گژھِ تہٕ پَتہٕ بوزو، ٹھیٖک چھا؟ فِلحال پیٛارو، وُنہِ گٔے 10-20 سیکنڈ گٔے فِلحال۔ لایِو چھُ پٮ۪وان مٔنٛزۍ مٔنٛزۍ یُن، تِکیٛازِ اَمہِ سۭتۍ چھِ، اَمہِ سۭتۍ کیٛاہ چھُ، کیٛاہ چھُ اَمہِ سۭتۍ؟ اَمہِ سۭتۍ ہے کِہیٖنۍ چھُ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک چھِو، صحت چھا ٹھیٖک؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک چھِو، صحت چھا ٹھیٖک؟ آ، کیٛاہ چھِو کران؟ نہ، بَتہٕ کھیوٚوا؟ ٹھیٖک چھُوا؟ اَصٕل چھُوا؟ السلام علیکم۔ وعلیکم السلام۔ ٹھیک ہو؟ ہاں بھائی، ٹھیک ہوں، ٹھیک ہوں، ٹھیک ہوں، ٹھیک ہوں۔ تُہۍ فرمٲیِو، تُہۍ چھِوا ٹھیٖک؟ صحت چھا ٹھیٖک؟ کیٛاہ چھِو کران؟ السلام علیکم۔ وعلیکم السلام۔ آپ نے کھایا؟ اہن حظ، مےٚ کھیوٚو۔ مےٚ دوٚپ آز واریاہ کٲلۍ آز یِمو لایِو، تِکیٛازِ واریاہ کال گوٚو لایِو یِنسٕے نا۔ واریاہ کال گوٚو ٹَر 10-15 وَننَسٕے، تہٕ آز دوٚپ آز وَنو ٹَر 10-15۔ آج کل گیم نہیں کھیلتے۔ نہ سا جناب، ٹایم چھُنہٕ میلان۔ السلام علیکم بھائی۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ چلو ٹھیٖک چھُ، صحت چھا ٹھیٖک؟ یہِ ویٖڈیو کٔرۍتو گۄڈٕ لایِک مہربٲنی کٔرِتھ۔ ہیلو بھائی، ٹھیک ہو؟ ہاں جی، ٹھیک ہوں۔ سیُن کیٛاہ چھُ؟ سیُن چھُ ٲلوٕ تہٕ ٹماٹر، ٹَر ٹَر۔ السلام علیکم بِگ فین برو، جزاک اللہ، جزاک اللہ۔ آپ نے میرے ساتھ کرکٹ کھیلا، یاد نہیں ہے بھائی، ٹھیک ہو؟ اچھا، بیٚیہِ فرمٲیِو، بیٚیہِ چھا ٹھیٖک، صحت چھا ٹھیٖک؟ نارا ہو، اہن سا نارٕے چھُ۔ بیٚیہِ وۄنۍ کینٛہہ حُکم آسہِ لایق۔ السلام علیکم بھائی۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مےٚ کھاجو ویٖڈیو اکھ وٕنۍ تہٕ تۄہہِ وٕچھو نہٕ سُہ کٲنٛسہِ۔ چلو ٹھیٖک چھُ۔ آپ ٹھیک ہو بھائی جان؟ اہن سا۔ تۄہہِ کھیوٚوُ بَتہٕ؟ بَتہٕ کھیوٚوا ساروی کِنہٕ وُنہِ چھُ کھٮ۪نَے؟ مےٚ چھُ باسان تُہۍ چھِو بِستَرَن منٛز ؤتھمٕتۍ، تُہۍ گٔیِو، تۄہہِ آیو نوٹِفِکیشَن، تُہۍ گٔیِو وٕچھِتھ۔ اچھا۔ ایپل، ژوٗنٛٹھٮ۪ن کیٛاہ ریٹ؟ ژوٗنٛٹھۍ کٕنوٕ کِنہٕ نہ؟ کَٹٲے کٔروٕ، کَٹٲے چھو کَرنَے کِنہٕ نہ؟ ژوٗنٛٹھۍ کُلٮ۪ن کٔروٕ کَٹٲے؟ کِنہٕ تیٚلہِ یِمہٕ بہٕ تِمَن پانَے کَٹٲے کَرنہٕ؟ السلام علیکم۔ کیمرا کر سیوٚد، اہن سا کیمرا چھُ سیوٚد۔ ٹھیٖک ہے۔ السلام علیکم۔ ٹھیٖک چھُ۔ دوٚپمو، یہِ کیٛاہ چھِ اَتھ وَنان، ژوٗنٛٹھۍ کٕنوٕ؟ ژوٗنٛٹھۍ کٕنوٕ کِنہٕ نہ؟ مےٚ چھُ باسان، ژوٗنٛٹھۍ چھِنہٕ کٲنٛسی کٕنمٕژ۔ ہاں، مجھے بھائی ملو آپ سے۔ ہاں، مجھے کل پلوامہ آنا ہے۔ سنڈے کو میں پلوامہ آؤں گا۔ وہیں پہ ملنا جس کو ملنا ہوگا۔ ٹھیک ہے؟ سنڈے جس کو آنا ہوگا۔ ییٚمِس یُن چھُ سُہ یِیہِ۔ جس کو آنا ہے وہ آ سکتا۔ چلو ٹھیٖک چھُ۔ آز کیٛاہ ریٹ چھےٚ؟ آز چھِ ریٹ 200-250، بیٚیہِ کوٗتاہ چھےٚ؟ اچھا ٹھیٖک۔ I miss you. جزاک اللہ، جزاک اللہ، جزاک اللہ۔ آپ کس کلاس میں پڑھتے؟ بہٕ نہ چھُس نہٕ پرنٕے، مےٚ پرُن ورُن ترٛوو، مےٚ کیٛاہ کرُن پرنس؟ نہ دوٚپمو، اگر کیٛاہ چھِ اتھ ونان، ژوٗنٛٹھۍ ووٗنٛٹھۍ چھِو، کیٛاہ چھِ اتھ ونان، یا کٹٲے وٹٲے چھو کرُن، بہٕ کرو۔ گیم چھُ گِنٛدان، گیم چھُس گِنٛدان 10-11 بجہِ، ژیٖرۍ گِنٛدان 10۔ اچھا، ییٚمِس یُن آسہِ سُہ یِیہِ۔ اَسہِ چھُ میچ تَتہِ تہٕ بیٚیہِ کیٛاہ، باقٕے نہٕ کینٛہہ۔ پُلوامہِ۔ أچھ منٛز گوٚو کیٛاہ تام۔ بھائی، میرے کو کوئی دعا کرو، کر فیضان نام ہے پڑھنا۔ فیضان، اللہ تعالیٰ دینے عزت۔ بھائی ٹھیک ہو؟ ہاں جی، میں ٹھیک ہوں۔ ٹھوٗل میٖنٕز، ٹھوٗل میٖنٕز کیٛاہ؟ ژےٚ چھے نِندٕر کھٔژمٕژ۔ ہے، بہٕ اوسَے شۄنٛگِتھ تہٕ وۄنۍ ووٚتھُس بہٕ نِندرِ، مےٚ دوٚپ گۄڈٕ یِمو لایِو۔ وٕچھ، مےٚ چھِ أکیٛاہ أچھ یِوان وَٹنہٕ۔ چھَنہ؟ تہٕ ویٖڈیو کٔرِو لایِک، لایِک کٔرِو ویٖڈیو۔ فری فائر کھیلتے ہیں، ٹھیک ہے۔ اچھا، بیٚیہِ ما کٲنٛسہِ کینٛہہ حُکمہ کِنہٕ نہ؟ اگر چھُ کٲنٛسہِ کینٛہہ حُکُم مےٚ لایق تہٕ سُہ ہیٚکہِ وٕنکیٚس ؤنِتھ۔ ڈاٹا کوٗتاہ چھُے؟ ڈاٹا چھُ اَنلِمِٹِڈ بھائی۔ پُلوامہ، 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 کاکاپوٗرہ، کاکپوٗر، کاکپوٗر۔ بولو بھائی، سرینگر کب آؤ گے؟ سرینگر چھُنہٕ وٕنہِ کانٛہہ پٕلان وٕلان کِہیٖنۍ نہٕ۔ شۄنٛگ ہتا یا تَلا یا تَلا تَلا کَم کانٛہہ کرِ۔ آپ کون سا گیم کھیلتے ہو؟ بہٕ ہسا چھُس گِنٛدان لٔڈوٗ۔ چلو ٹھیٖک چھُ، بیٚیہِ ما کینٛہہ حُکما؟ ٹھیٖک چھُ، فرٛی فایر، بیٚیہِ کیٛاہ چھُ ٹھیٖک؟ دَپان چھے میٛٲنۍ نٲنۍ، نیر شۄنٛگ، نِندٕر چھے بُتھ۔ أمۍ سٕنٛز نٲنۍ تہِ چھِ میون لایِو ویٖڈیو وٕچھان، وۄنۍ کیٛاہ وَنہِ ہَس؟ تٔمِس نانہِ وَن دۄیہِ خٲرا کر۔ زَن چھُکھ بس ڈرایور، تَمہِ آیہِ چھُکھ کرٛٮ۪کہٕ دِوان۔ اے جناب، اے ژٕ وَن تہٕ یہِ ژےٚ خۄش گژھی، تہِ ہٮ۪کَکھ ژٕ ؤنِتھ، مےٚ چھَنہٕ سۄ پریشٲنی کینٛہہ، بہٕ چھُس نہٕ باقیَن ہِنٛدۍ پٲٹھۍ۔ Where are you from? ژےٚ چھُے وٕنہِ تہِ پَیی بہٕ کَتہِ چھُس روزان۔ مےٚ ترٛاو رِچارٕج، ہے مےٚ پانَس شِکَس ووٚتھمُت۔ اچھا، بیٚیہِ ما کینٛہہ حُکما مےٚ لایق؟ بھائی لو فرام کپوارہ، بھائی لولاب کب آؤ گے؟ لولاب انشاءاللہ وٕچھو فی الحال۔ ژےٚ کُس فون؟ مےٚ کیٛاہ بَنان چھُ نوکیا۔ میں پرو، ہتا ژٕ چھُکھ پرو تہٕ ژٕ چھُکھ، چلو تیٚلہِ گوٚو ٹھیٖک۔ چلو اَصٕل گوٚبُر، آ صحت چھا ٹھیٖک؟ نا رہو۔ تُہۍ چھِو تِمَے کَتھٕ وَنان، برو پڑھتے ہو؟ نہ سا ووٚنمَے نا، بہٕ ہسا چھُس گُپن رَچھان، بہٕ چھُس نہٕ پَران۔ میری نانی بول رہی ہیں آپ ہمیشہ خوش رہو، اللہ آپ کو عزت دے۔ چلو جزاک اللہ، جزاک اللہ، جزاک اللہ۔ ہے شُکریہ جناب، ہے شُکریہ۔ تِم سیُن کیٛاہ چھُے؟ اَسہِ سیُن آسہِ ہاکھ واکھ، بیٚیہِ کیٛاہ آسہِ؟ وٕنہِ کھیوٚم نہٕ بَتہٕ کینٛہہ۔ پَگاہ چھا سکوٗل گژھُن؟ پَگاہ چھُ سکوٗل گژھُن۔ آ، چھُٹی چھَنہٕ پَگاہ کینٛہہ، آتھوار چھےٚ۔ آتھوارِ دۄہ چھُ اَسہِ میچ، أمِس سیُن آسہِ سُے یہِ۔ اچھا۔ تَلہ ماوُنٹین ڈیو چےٚ، تہ بہٕ کَتٮ۪ن وۄنۍ ماوُنٹین ڈیو؟ السلام علیکم برو، نام لو KMR Javed. چلو جاوید صٲب، دۄیہِ خٲرا گژھِ کَرُن۔ السلام علیکم my dear brother, جزاک اللہ۔ وعلیکم السلام۔ کلاس میٹ، اے خدایا رحم۔ مےٚ اوس بَناوُن ولاگ اَکھ، مگر مےٚ چھُنہٕ یِوان ٹایما وایما ولاگ بَناونَس کُن کِہیٖنۍ نہٕ۔ اچھا، یہِ چھےٚ پَے ژےٚ کٔمۍ، تَلہ ژٕ کٔمۍ ہیٚچھنووُکھ کاین ماسٹر چلاوُن؟ نہ سا ہے جناب، مےٚ سا چھُ ہیٚچھمُت پانَے کاین ماسٹر چلاوُن، مےٚ چھَنہٕ ہیٚچھناونٕچ ضوٚرَتھ کینٛہہ۔ بھائی آپ بھی ہمارے لیے دعا کرنا، جزاک اللہ۔ میرا نام لو مجھے۔ اچھا، بیٚیہِ ما کینٛہہ؟ اکھ اکھ لایِک کٔرۍتو سٲری، تۄہہِ نا چھُنہٕ شرم چھُنہٕ گژھان، تہٕ منٛدچھان نا چھُنہٕ تُہۍ، لایِک اکھ اکھ کٔرۍتو تُہۍ گۄڈٕ، پتہٕ بوزو باقٕے۔ اچھا، ساحل زانہِ ہنا پہلگام، ساحل زانہِ ہنا پہلگامُک، کُس ساحل پہلگامُک؟ بہٕ زانہٕ نہٕ بھائی کینٛہہ۔ بہٕ نَے زاننٕے، بہٕ کُس زانہٕ؟ اچھا، چےٚ تیٚلہِ ترٛیشا ویشا۔ آ، ترٛیش چٮ۪مو وٕنۍ بَتَس سۭتۍ، ییٚلہِ بَتہٕ کھٮ۪مو، ہاکہٕ بَتہٕ، پَتہٕ چٮ۪مو ترٛیش۔ اوہ، اوہ، مَزٕ، مَزٕ۔ قرآن کی تلاوت پڑھو۔ قرآن کی تلاوت پڑھو۔ انشاءاللہ پرو نماز وِزِ، ییٚمہِ ساتہٕ نماز پرو نا، تَمے ساتہٕ پرو قرآنٕچ تلاوت۔ بَتہٕ چھُیا کھیوٚمُت، نیر کھےٚ گۄڈٕ بَتہٕ۔ بہٕ کھٮ۪مہٕ وٕنۍ بَتہٕ تہٕ نیر گوٚبُر، مےٚ کھےٚ ژٕ تامَتھ پھٕلہِ ہنا، نیر۔ نِندٕر کھَژِ، نیر۔ موج کَری پَتہٕ لو لو۔ میں نے کب کیا ہے تجھے لائک، بولتے بولتے پاگل گیا۔ چلو ٹھیک ہے۔ مگر میٲنۍ ٹر بوزنس ہا چھُو تۄہہِ مَزٕ یِوان شاید۔ تُہۍ چھِو وٕنکیٚس کیٛاہ؟ تُہۍ گٔیِو شاید أتھۍ منٛز۔ محمد عامر چھُ ورلڈ کپس منٛز۔ ہتا مےٚ کیٛاہ کرُن تٔمِس ییٚتہِ؟ محمد عامر چھا یا کُس چھُ، مےٚ کیٛاہ تٔمِس ییٚتہِ کرُن؟ کیٛاہ چھُ کران؟ ہے، بِہِتھ چھُس نا، ژےٚ چھی نا گاش۔ یہِ کیٛاہ لیوٗکھمُت أمۍ؟ اچھا، چھیا زنان، تٔمِس سۭتۍ کر پتہٕ نکاح، نام لو ایک بار۔ مطلب، آپ کس ڈسٹرکٹ سے ہو؟ بہٕ ہسا چھُس روزان پنجاب۔ ڈسٹرکٹ چھُس نہٕ، بہٕ چھُس روزان سیوٚدُے سٹیٹ منٛز، پنجاب۔ ٹھیٖک چھُکھا بھایا؟ اہن سا، شُکُر خۄدایَس کُن، بِگ فین۔ ژٕ حظ چھُکھ پاگل۔ اہنُو، پاگل چھُس، ڈوٚلمُت چھُس، سُہ چھُس بہٕ۔ نیر کر پنٕنۍ کٲمہ کر ژٕ۔ اچھا۔ اچھا۔ چلو، بیٚیہِ ما کینٛہہ؟ چلو تیٚلہِ بیٚہمو رۄبَس حوالہٕ۔ مےٚ چھُ باسان ٹَر گژھن نہٕ زیادٕ وَنٕنۍ کینٛہہ۔ السلام علیکم برو، آپ کیسے، تَبا کر بٔڑ کمنٹ، یہِ دیٖتو پَرنہٕ۔ آپ کیسے ہو، گھر میں سبھی کیسے ہیں؟ میرا نام لے کے جواب دینا، باقی چھِ لو۔ شیخ آرزو، چلو شُکُر خۄدایَس کُن۔ ژٕ کَتہِ روزان؟ اے، بہٕ چھُس روزان گَرِ پنٛنہِ۔ اچھا، مےٚ ؤنۍ تو وۄنۍ اَکھ کَتھا۔ Mention my name. مےٚ ؤنۍ تو اَکھ کَتھا، مےٚ اوس ولاگ اَکھ اپلوڈ کَرُن۔ سۄ چینل چھو سبسکرایب کٔرمٕژ کِنہٕ نہ؟ میٛٲنۍ ولاگ چینل چھو سبسکرایب کٔرمٕژ؟ اگر کٔرمٕژ چھو، تیٚلہِ چھُ ٹھیٖک، اگر کَرنَے چھو، تیٚلہِ کٔرِو سبسکرایب، تِکیٛازِ تَتھ پٮ۪ٹھ کھالو ولاگ اَکھ۔ اچھا، بیٚیہِ وۄنۍ کینٛہہ؟ ماہی گیمر، ماہی گیمر، کُنہِ ساتہٕ کٔرۍ زِ مےٚ سۭتۍ فیس ٹُو فیس کَتھ، ڈایریکٹ کٔرۍ زِ کَتھ، پَتہٕ وَنے بہٕ، بہٕ کُس چھُس۔ اِنسان چھُنہٕ یِوان سوشل میٖڈیاہَس پٮ۪ٹھ پرٛزناونہٕ کینٛہہ، اِنسان چھُ یِوان برٛونٛہہ کَنہِ پرٛزناونہٕ، اِنسان کَمہِ آیہِ چھُ آسان۔ چلو ٹھیٖک۔ ارے بھائی، میں نہیں جانتا ہوں ساحل کو۔ ہیلو، ہیلو، ٹھیک ہو؟ کیوں کریں گے؟ کیش کل خراب زانہِ ہا نہٕ۔ کیش کل خراب ہے زانن بہٕ۔ ژٕ چھُکھ ٹھیٖک بیٚیہِ، شُکُر خۄدایَس کُن۔ چلو بِہِو رۄبَس حوالہٕ۔ باے ٹاٹا۔ وۄنۍ گوٚو زیادٕ، زیادٕ ٹَر چھِنہٕ آسان وَنٕنۍ۔ چلو بِہِو۔ مت جاؤ۔ ہتا وۄنۍ کیٛاہ کَرٕ بہٕ؟ مت جاؤ، ییٚتہِ کیٛاہ چھُ مےٚ کَرُن؟ اعجاز بابو سٕنٛدِ طرفہٕ سلام۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ چلو ٹھیٖک چھُ۔ اچھا، بِہِو رۄبَس حوالہٕ، ٹھیٖک چھا؟ سلام سر، وعلیکم السلام۔ You are a beautiful by inside and medicine. You are beautiful by inside and medicine. یِمن چھےٚ پتہ، یِمن گُپنن، یِمن چھےٚ پتہ خبر یِم آسہِ رِیَل لایفہِ منٛز یُتھُے۔ جوک چھُس بہٕ اَمہِ موٗجوٗب وَنان، تِکیٛازِ آسہِ اگر کانٛہہ، نَتہٕ چھُس نہٕ بہٕ باقٕے یِتھ پٲٹھۍ کہِ تۄہہِ آسیو باسان خبر یہِ چھُ بیکلٲزی کران ولاگن منٛز، شاید ما چھُ یہِ پٔزۍ پٲٹھۍ یُتھُے۔ نہ، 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 اَکہِ لَٹہِ ییٖزیو مےٚ سۭتۍ، پَتہٕ کَرو کَتھ، پَتہٕ وَنو بہٕ، بہٕ کَمہِ آیہِ چھُس نفر۔ یہِ چھُنہٕ آسان، یہِ سوشل میٖڈیاہَس پٮ۪ٹھ چھُنہٕ آسان یِتھَے پٲٹھۍ ہنٛگہٕ تہٕ منٛگہٕ وٕچھُن نفرا کیُتھ چھُ۔ گۄڈٕ ٲسۍزیو یِتھَے پٲٹھۍ، گۄڈٕ چھِ یہِ مٲشہِ أمۍ تُل یَپٲرۍ ٹٮ۪نشَن۔ چلو بِہِو رۄبَس حوالہٕ، ٹھیٖک چھا؟ Sahil RT followed you, IT reaction. چلو شُکُر، یہِ واریاہ واریاہ شُکُر گُزار چھُس بہٕ تِمن کُن، یِم واریاہ اَصٕل کومٮ۪نٛٹ چھِ کران۔ یِم بیکل کومٮ۪نٛٹ چھِنہ کران، یہِ ذٔلیٖل کومٮ۪نٛٹ، تِم چھِ آسان خاندٲنی تہِ ذٔلیٖل، پانہٕ تہِ چھِ آسان تِم ذٔلیٖل۔ یہِ تھٲیزیو یاد یہِ کَتھ۔ یُس پانہٕ چھُ آسان غلط، تٔمِس چھُ یِوان بیٛاکھ غلط اَتھِ۔ یِم بیکل کومٮ۪نٛٹ، ذٔلیٖل کومٮ۪نٛٹ چھِنہ کران، یِم چھِ آسان پانہٕ ذٔلیٖل اِنسان، پانہٕ آسان بیوقوٗف اِنسان۔ باقٕے دی اجازت، اللہ حافظ۔ باقٕے جوک روٗزیو بوزان، ٹَر روٗزیو بوزان تُہۍ۔ یِمن بوزُن آسہِ، یِمن نہٕ بوزُن آسہِ، تِم ژھٕنن چینل اَنسبسکرایب، نیٖرتو کٔرتو پَنٕنۍ کٲمہ کارا، ٹھیٖک چھا؟ چلو بِہِو رۄبَس حوالہٕ۔ عنایت، السلام علیکم، رِپلاے کرنا۔ وعلیکم السلام، چلو بِہِو رۄبَس حوالہٕ۔